پر تشریف فرما سبیل احمد قادری صاحب اور میرا پیر طریقت تشریف فرما میرے سامنے پیر امتیاز احمد نقشبندی صاحب۔ السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ شکر تہٕ ثنا ٲسِن تس وحدہ لا شریکس کُن، ییٚمۍ وحدہ لا شریکن أسۍ پٲدٕ کٔرۍ اور أسۍ پٲدٕ کرنہٕ پتن بنٲیِن اشرف المخلوقات، اور اشرف المخلوقات پٲدٕ کرنہٕ بنٲیِن أسۍ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم سٕنٛدِ اُمت منٛز کٔرِن أسۍ پٲدٕ۔ أسۍ چُنِن نبی اکرم صلی اللہ علیہ وسلم سٕنٛزِ اُمت منٛز۔ أسۍ بنٲیِن داغدار جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ چونکہ تۄہہِ برونٛہہ کنہِ کٔر مےٚ خطبس دوران اکھ آیہ مبارکہ تلاوت، یتھ منٛز فرماوان چھُ اللہ رب العزت، یخافون من ربهم فوقهم ویفعلون ما یؤمرون۔ تِم فرشتہٕ یِم مےٚ پٲدٕ کٔرۍ اور تِم فرشتہٕ یِم مےٚ کھوژان چھِ، یِم فرشتہٕ مےٚ پٲدٕ کٔرۍ اور ییٚمہِ کامہِ ہُنٛد حُکم مےٚ تِمن چھُ دیُتمُت اور تِم چھِ تٔتھۍ کامہِ منٛز مُلوث۔ تِم چھِنہٕ میانہِ نافرما بردٲری منٛز اکھ سیکنڈ تہِ گُزاران کِہیٖنۍ۔ تِم چھِنہٕ میانہِ نافرما بردٲری منٛز اکھ منٹ تہِ گُزاران کِہیٖنۍ۔ حضرت علامہ ابو الولید رحمۃ اللہ علیہ چھِ فرماوان، تِم فرشتہٕ یِم اللہ رب العزتن سٔتمِس آسمانس پٮ۪ٹھ پٲدٕ کٔرۍ اور ییٚمہِ ساتن پٲدٕ کٔرِن، ییٚمہِ ساتن تِم پٲدٕ آے کرنہٕ، تَمہِ ساتن ؤتھۍ سجدس منٛز۔ اور فرماوان، یُتھُے قیامت برپا گژھِ، تَمہِ ساتن تُلن تِم پنٕنۍ سرِ مُبارک سجدٕ پٮ۪ٹھ تھوٚد۔ اور ییٚمہِ ساتہٕ پنٕنۍ سرِ مُبارک سجدٕ پٮ۪ٹھ تھوٚد تُلن، تَمہِ ساتہٕ کرن اللہ رب العزتس یِہوٚے عرض، سبحانک ما عبدناک حق عبادتک۔ ؤتھمٕتۍ تَمہِ ساتہٕ ٲسۍ سجدس منٛز، ییٚمہِ ساتہٕ پٲدٕ آے کرنہٕ، پنٕنۍ سرِ مُبارک تَمہِ ساتہٕ تُلن تِم تھوٚد، ییٚمہِ ساتہٕ قیامت برپا گژھِ، تَمہِ ساتہٕ تہِ کرن اللہ رب العزتس یِہوٚے عرض، سبحانک ما عبدناک حق عبادتک۔ اے سانہِ پروردگار، اے سانہِ مٲلکہٕ، اے سانہِ پٲدٕ کرن والہِ خدایہِ، اَسہِ ہیٚچ نہٕ چٲنۍ عبادت مُکمل کٔرِتھ کِہیٖنۍ۔ اے سانہِ خدایہِ، اَسہِ نہ حظ ہیٚچ نہٕ چٲنۍ عبادت برابر کٔرِتھ کِہیٖنۍ۔ أتھۍ منٛز چھُ، اگر أسۍ آز پننِس رٮ۪واجس پٮ۪ٹھ، پننِس دورس پٮ۪ٹھ نظر ترٛاوو، اَسہِ ٲس آمٕژ اللہ تعالیٰ سٕنٛز، اَسہِ ٲسۍ دۄہس پانٛژھ نٮ۪مازِ وقت ادا کرٕنۍ۔ اگر أسۍ وٕچھو مسجدن منٛز، اللہ پاک سُنٛد قسم، مُشکِلن مُشکِلن چھُ آسان اوٚڑ صف آز۔ فجرس چھِ آسان زٕ یا ژور صف نفر مُشکِلن۔ اَسہِ چھُنہٕ ہیوٚک نہٕ اللہ تعالیٰ سُنٛد یہِ حُکُم پنُن برابر کٔرِتھ کینٛہہ۔ تُہۍ ترٛٲیِو نظر پانے تِمن فرشتن پٮ۪ٹھ، ییٚمہِ ساتہٕ پٲدٕ آے کرنہٕ، تَمہِ ساتہٕ ؤتھۍ سجدس منٛز۔ اور یُتھُے قیامت برپا گژھِ، تَمہِ ساتہٕ تُلن پنٕنۍ سرِ مُبارک تھوٚد اور تَمہِ ساتہٕ کران اللہ رب العزتس یِہوٚے عرض، سبحانک ما عبدناک حق عبادتک۔ اے سانہِ پروردگار، اَسہِ ہیٚچ نہٕ چٲنۍ عبادت برابر کٔرِتھ کِہیٖنۍ۔ جناب حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم چھِ فرماوان، اگر کانٛہہ نوجوان، اگر کانٛہہ مُسلمان، اگر کانٛہہ شخص خوفِ خۄداہس منٛز وَدِ، اللہ تعالیٰ سٕنٛدِس خوفس منٛز وَدِ، فرماوان، تٔمۍ سٕنٛدِ جسمہٕ پٮ۪ٹھ، تٔمۍ سٕنٛدِ بدنہٕ پٮ۪ٹھ چھِ یِتھَے کٔنۍ گۄناہ ؤسۍ پٮ۪وان۔ اگر أسۍ کٲنٛسہِ کُلِس دٕنَن دِمو، تَتھ پٮ۪ٹھ یِم پَنہٕ ؤتھٕر آسان چھِ، اگر أسۍ کُلِس دٕنَن دِمو، تِم پَنہٕ ؤتھٕر روزان تٔتھۍ پٮ۪ٹھ کِنہٕ تِم پٮ۪ن ؤسۍ؟ تِم پٮ۪ن نا ؤسۍ؟ فرموو تٔمِس نوجوان سۭتۍ، تٔمِس شخصہٕ سٕنٛدِ بدنہٕ پٮ۪ٹھ چھِ یِتھَے کٔنۍ گۄناہ ؤسۍ پٮ۪وان۔ ییٚلہِ سُہ اللہ تعالیٰ سٕنٛدِس خوفس منٛز وَدِ، یِتھَے کٔنۍ چھِ تٔمۍ سٕنٛدِ جسمہٕ پٮ۪ٹھ یِم گۄناہ ؤسۍ پٮ۪وان، یِتھ کٔنۍ کُلِس دٕنَن دِنہٕ سۭتۍ یِم پَنہٕ ؤتھٕر ؤسۍ چھِ پٮ۪وان۔ أتھۍ منٛز پیوٚو مےٚ واقعہ اکھ یاد۔ فرماوان، اکھ نوجوان اوس أکِس خاتوٗن ہٕنٛدِس محبتس منٛز مُبتلا گوٚمُت۔ أکِس خاتوٗن ہٕنٛدِس محبتس منٛز اوس سُہ گِرفتار گوٚمُت۔ فرماوان، اَکہِ دۄہ چھُ اکھ سفر نیرن وول۔ اَتھ بستی چھُ اکھ سفر کڑُن۔ اکھ قٲفلہٕ چھُ اَمہِ بستی ہُنٛد نیرن وول۔ فرماوان، یُتھُے قٲفلہٕ درٛاو، یِمن چھُ واریاہ قٲفلہٕ دوٗر۔ یِمن چھُ پنُن سفر واریاہ دوٗر تام طے کرُن۔ فرماوان، یِمو ہیوٚک نہٕ یہِ أکسٕے دۄہس منٛز پنُن سفر طے کٔرِتھ کِہیٖنۍ۔ یِمو ہیوٚک نہٕ یہِ أکسٕے رٲژ منٛز پنُن سفر طے کٔرِتھ کِہیٖنۍ۔ میانہِ نوجوانا، یہِ اوس یہِ دور کہِ آز چھِ گٲنٛٹن، آز چھِ ہفتُک سفر أکسٕے دۄہس، گٲنٛٹسٕے، ڈاینٕے گٲنٛٹن منٛز واتان سرٛان کٔرِتھ۔ یہِ اوس سُہ دور یَتھ منٛز پایدٔلۍ اوس یِوان سفر کرنہٕ، گُرٮ۪ن پٮ۪ٹھ اوس یِوان سفر کرنہٕ۔ یِمن اوس پنُن قٲفلہٕ واریاہ سفرس تام واتناوُن، یِمن اوس سفر واریاہ دوٗر۔ یِمو ہیوٚک نہٕ پنُن قٲفلہٕ أکسٕے رٲژ منٛز برابر کٔرِتھ کینٛہہ، یِمو ہیوٚک نہٕ أکسٕے رٲژ منٛز پنُن سفر طے کٔرِتھ کینٛہہ۔ اور یِمن پیٚیہِ أکِس جنگلس منٛز راتھ گُزارٕنۍ۔ یۄس یہِ مستورات ٲس، ییٚمہِ سۭتۍ محبتس منٛز یہِ نوجوان مبتلا اوس گوٚمُت، یہِ تہِ اوس اتھ قٲفلس پتہٕ پتہٕ۔ أمِس خاتوٗن تہِ پیوٚو قٲفلس سۭتۍ نیرُن۔ فرماوان، یُتھُے روتل وٲژ، فرماوان، یِمن پیٚیہِ روتل گُزارٕنۍ أکِس جنگلس منٛز۔ فرمان، یُس یہِ نوجوان اوس، یہِ اوس أمِس خاتوٗنہِ پتہٕ پتہٕ، اتھ قٲفلس پتہٕ پتہٕ اوس۔ یُتھُے روتل وٲژ، یُتھُے راتھ گٔے برپا، یُتھُے روتل چھےٚ، فرماوان، یُتھُے أسۍ تمام شۄنٛگۍ، فرمان، أمِس نوجوانس ٲس أمِس مستورات، أمِس خاتوٗن پٮ۪ٹھ نظر۔ فرمان، یُتھُے سٲری شۄنٛگۍ، فرمان، یہِ نوجوان آو أمِس خاتوٗن قریب اور یہِ کٔرٕن بیدار، أمِس لوٚگ وَنہِ، اے خاتوٗن، بہٕ چھُس چٲنِس محبتس منٛز مبتلا گوٚمُت، بہٕ چھُس چٲنِس محبتس منٛز گرفتار گوٚمُت، مےٚ چھُ چون محبت دِلس منٛز بسیومُت۔ فرمان، یہِ خاتوٗن ٲس نہٕ کانٛہہ عام خاتوٗن کینٛہہ۔ میرے نوجوان، آپ خود ہی غور کیجیے، آپ دیکھو کہ اس خاتون نے اس کو کیسا سمجھایا، کیسے یہ اس کے ساتھ پیش آئی۔ یہ کوئی معمولی خاتون نہیں تھی، یہ آج کی وہ خاتون نہیں تھی جو آج اپنے ویڈیو، اپنے فوٹو سوشل میڈیا پہ وائرل کرتی ہے۔ یہ کوئی عام خاتون نہیں تھی۔ اس خاتون نے اس کو کہا، اے نوجوان، آپ جا کر دیکھ لو کہ کوئی جاگ مت رہا ہے۔ اے نوجوان، ژٕ گژھ، ژٕ وٕچھ کانٛہہ ما چھُ ہُشار، ژٕ وٕچھ کانٛہہ ما چھُ اَسہِ وٕچھان۔ اور یہِ نوجوان یُس اوس، یہِ گوٚو اَتھ قٲفلس نظر دِنہِ۔ یُتھُے یہِ قٲفلس چکر کٔرِتھ آو اور بیٚیہِ آو أمِس خاتوٗن نِش اور أمِس لوٚگ وَننہِ، کوئی ہمیں نہیں دیکھ رہا ہے۔ اَسہِ چھُنہٕ کٕہٕنۍ وٕچھان، سٲلمو چھےٚ غفلتٕچ نِندٕر ترٛٲومٕژ۔ فرماوان، یہِ خاتوٗن لٔجِس وَنہِ، کیٛاہ سٲری چھا شۄنٛگمٕتۍ؟ یہِ نوجوان لوٚگُس وَنہِ، آ، سٲری چھِ شۄنٛگمٕتۍ۔ اور یہِ خاتوٗن لٔجِس وَنہِ، کیٛاہ اللہ رب العزت سٕنٛدِس بارس منٛز چھُے نا ژےٚ کٕہٕنۍ تہِ خیال؟ کیٛاہ اللہ تعالیٰ تہِ چھا شۄنٛگان؟ ژٕ دِژ اللہ رب العزتس نظر تہِ اللہ رب العزت چھا شۄنٛگِتھ؟ یُس یہِ نوجوان اوس، أمۍ دوٚپُس، ژٕ کٕم کتھٕ چھکھ کران؟ اللہ رب العزت کتہِ چھُ شۄنٛگان؟ اللہ رب العزتس نَے زامن تام چھِنہٕ گژھان کِہیٖنۍ۔ اور یہِ خاتوٗن ؤژھٕس واپس، دوٚپنس، تیٚلہِ کیٛاہ چھُکھ وَنان؟ اَسے فرض چھُ اللہ رب العزتس کھوژُن۔ فرمان، یُس یہِ نوجوان اوس، یہِ گوٚو اتن، یہِ گوٚو پننہِ غلطی ہُنٛد احساس گوٚو أمِس، یہِ آو واپس پننہِ بستی اندر۔ اور لیکھنہٕ چھُ آمُت، یُتھُے کینٛہہ دۄہ گٔژھِتھ أمۍ نوجوانن انتقال کوٚر، أمۍ نوجوانن، کٔمۍ نوجوان؟ یُس أمِس خاتوٗن ہٕنٛدِس محبتس منٛز مبتلا اوس گوٚمُت۔ فرماوان، یُتھُے یہِ پننہِ بستی واپس آو، فرماوان، کینٛہہ دۄہ گٔژھِتھ گوٚو أمِس انتقال۔ کینٛہہ دۄہ گٔژھِتھ گوٚو أمِس انتقال۔ فرمان، اَمے بستی ہٕنٛدِس أکِس نوجوانس آو یِہوٚے نوجوان خٲبۍ۔ اور یُس یہِ نوجوان حیات اوس، یُس نوجوان أمِس گُزریومُت اوس، یِہوٚے نوجوان یُس عورت، ییٚمِس مستورات ہٕنٛدِس محبتس منٛز مبتلا اوس گوٚمُت۔ اور یہِ نوجوان چھُ أمِس وَنان، کیٛاہ گُزورُکھ ژےٚ سۭتۍ؟ اور یہِ نوجوان چھُس وَنان، مےٚ ترٛوو اَکہِ دۄہ اللہ تعالیٰ سٕنٛدِ خوف خٲطرٕ اکھ بوٚڑ بار گۄناہ، ییٚمہِ کہِ وجہ سۭتۍ مےٚ اللہ رب العزتن تمام گۄناہ معاف کٔرۍ۔ ییٚمہِ کہِ وجہ سۭتۍ مےٚ ییٖتیٛاہ تہِ مےٚ گۄناہ ٲسۍ کٔرمٕتۍ، تِم سٲری کٔرۍ مےٚ اللہ رب العزتن معاف۔ تُہۍ وٕچھِو پانے کۭژاہ فضیلت چھےٚ اگر أسۍ اللہ رب العزتس کھوژو۔ بیٛاکھ اکھ واقعہ پیوٚو مےٚ یاد۔ بنی اسرائیلس منٛز ٲس اکھ مستورات، اکھ کثیر العابدین، اکھ نوجوان اوس، أمِس اوس غریٖبی نال وولمُت، غریٖبی اوسُس نال وولمُت۔ فرماوان، أمۍ کوٚر پننہِ گرٕ والِنۍ عرض، اے خاتون، آپ جاؤ کسی سے کھانے کو سوال کرو، ژٕ گژھ، ژٕ کر کٲنٛسہِ کھٮ۪نُک سوال۔ فرمان، یُس یہِ خاتوٗن چھےٚ، فرمان، یہِ گٔے اَمہِ بستی ہٕنٛدِس أکِس تاجرس نِش، یُس اَمہِ بستی ہُنٛد اکھ بوٚڑ